تُہٕنٛدِ حوالہٕ نعرٕ بٲزی کرناوِ۔ کیوں نہیں ملا ہے؟ تو ہم نے ریسپیکٹ ٹو زونز پر وہ سیلری ڈسبرس ہوئی ہے اپریل منتھ، لیکن پرانے جو منتھ ہے، نومبر، پچھلے سال کا نومبر ہے، مارچ ہے، فیب ہے، وہ پینڈنگ رکھے اور مطلب ڈیلیبریٹلی اپریل ڈال۔ کۄپوارِ تہِ کوٚر سٔتمِس تنخواہ کمیشن تہٕ بنٛد تھاونہٕ آمتِس تنخواہ کِس معاملس خلاف وۄستادو احتجاجی مظٲہرٕ، یتھ دوران تمام زونن سۭتۍ وابستہٕ وۄستادو ضلع ترقیتی کمشنر سٕنٛدِس دفترس نیٚبرٕ کنہِ پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ نعرٕ بٲزی کرنہٕ آیہِ۔ گنے چنے لوگ یہاں پہ آئے ہیں، سارے لوگ ابھی سڑکوں پہ نہیں آئے۔ عید کے بعد ہماری فیملیز، ہمارے بچے، ہمارے ریلیٹیوز، ہمارے فرینڈز، ہمارے اسٹوڈنٹس، جتنے بھی لوگ ہیں، وہ سڑکوں پہ آ جائیں گے اور سرکار سے شوپین ضلعس منٛز تہِ کوٚر رہبر تعلیم ٹیچرس فورمس تحت وۄستادو ایس ایس اے مُلٲزِم سٹریم لاین کرنہٕ تہٕ سٔتِم تنخواہ کمیشنس تحت تنخواہ واگزار کرنہٕ کِس حقس منٛز احتجاجی مظٲہرٕ، یتھ دوران مُلٲزِمو پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ ضلع ترقیتی کمشنرس اکھ یادداشت تہِ پیش کٔر۔ بنڈپورِ تہِ کوٚر محکمہٕ تعلیٖم منٛز کٲم کرن والیو رہبر تعلیٖم وۄستادو کام چھوڑ ہڑتال کٔرِتھ پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ احتجاجی مظٲہرٕ۔ کۄلگامہِ تہِ کوٚر وۄستادو پننٮ۪ن شُرٮ۪ن ہمراہ مُتعلقہٕ محکمس خلاف احتجاج، یتھ دوران مُلٲزِم سٔتمِس تنخواہ کمیشنس تحت بنٛد تھاونہٕ آمُت تنخواہ عیٖز برونٛہہ برونٛہہ واگزار کرنہٕ باپتھ سرکارس فوری قدم تُلنٕچ منٛگ دۄہراوان ٲسۍ۔ مین ایجنڈا جو ہمارا، جو مین اس وقت کا جو ہمارا پرابلم بنا ہوا ہے پورے کمیونٹی میں، جو ایک اریٹیشن ہے کہ وہ ہے ہمیں سیونتھ پے کمیشن کے بینیفٹ سے محروم رکھا گیا ہے۔ تو ہمارا مدعا ہے، ہماری جو جینوئن، جو ہماری سنگل ڈیمانڈ ہے، وہ ہے کہ ہماری سیلری کو سیونتھ پے کمیشن کے حساب سے واگزار کیا جائے، کیونکہ ہم نے آلریڈی سکستھ پے کمیشن ہم نے اویل کیا ہے، ہم نے سارے جو بھی بینیفٹس ادر ہیں۔ پلوامہِ تہِ کوٚر وۄستادو ضلع ترقیتی کمشنر سٕنٛدِس دفترس نیٚبرٕ کنہِ احتجاجی مظٲہرٕ، یتھ دوران تِمو سٔتِم تنخواہ کمیشن لوگو جو بھی بینیفٹس ادر ہیں۔ پلوامہِ تہِ کوٚر وۄستادو ضلع ترقیتی کمشنر سٕنٛدِس دفترس نیٚبرٕ کنہِ احتجاجی مظٲہرٕ، یتھ دوران تِمو سٔتِم تنخواہ کمیشن لوگو کرنہٕ علاوٕ محکمس منٛز بنٛد تھاونہٕ آمُت تنخواہ واگزار کرنہٕ باپتھ سرکارس فوری قدم تُلنٕچ منٛگ دۄہرٲو۔ دو گے، کام کریں گے۔ ورمُلہِ تہِ آیہِ رہبر تعلیٖم وۄستادو پننٮ۪ن احتجاج جٲری تھٲوِتھ سرکارس تِمن ہٕنٛدۍ مطالبہٕ پوٗرٕ کرنہٕ باپتھ فوری قدم تُلنٕچ منٛگ کرنہٕ۔ کشتواڑ ضلعس منٛز تہِ آو رہبر تعلیٖم وۄستادو چوگان علاقس نِش جمع سپدنہٕ پتہٕ اکہِ احتجاجی ریلی ہُنٛد اہتمام کرنہٕ، یتھ دوران ریلی منٛز شٲمِل وۄستادو پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ نعرٕ بٲزی کرنہٕ پتہٕ ضلع ترقیتی کمشنر سٕنٛدِس دفترس نِش واتنہٕ پتہٕ احتجاج پُرامن پٲٹھۍ منتشر کوٚر۔ چاہتا ہوں کہ یہ نور سوسائٹی ہے کیا؟ ضلع ڈوڈاہس منٛز تہِ کوٚر محکمہٕ تعلیٖم ہٕنٛدیو وۄستادو پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ احتجاجی مظٲہرٕ، یتھ دوران تِمو نعرٕ بٲزی کٔرِتھ سرکارس تِمن ہٕنٛزٕ منٛگہٕ فوری پوٗرٕ کرنہٕ باپتھ قدم تُلنٕچ منٛگ دۄہرٲو۔ ہمارا ایک ہی مدعا ہے، ہم ریاستی سرکار کو کہتے ہیں، ہم این جی او کے ملازم نہیں ہیں، ہم اسٹیٹ کے ایمپلائیز ہیں۔ ہماری سیلریز کو سینٹرل سے ڈیلنگ کر کے اسٹیٹ بجٹ سے اس کو ہمیں منتھلی سیلری ملے اور سیونتھ پے کمیشن ہمارے اوپر امپلیمنٹ ہو جائے۔ اگر ایسا نہیں ہوا تو اس سے زیادہ شدت آئے گی ہماری آنے والے پروگرام میں، جیسے کہ لال چوک کے اندر ہماری عید نماز ہوگی جو قیادت کا فیصلہ۔ ناظرین، أتھۍ سۭتۍ ووت کٲشرٮ۪ن خبرن ہُنٛد أزیُک شُمار اند۔ تُہۍ روٗزِو وٕچھان گُلستان نیوز۔ گُلستان نیوز پٮ۪ٹھ یِن مزید خبرٕ۔ مےٚ دِیِو اجازت، خدا حافظ۔